پُرنوٗر۔ برای تعجیل ظہور امام زمان علیہ السلام، بآواز بلند اکھ صلوات۔ بڑِ پہم ٲسِو صلوات کران۔ محبو، جناب زہرا سٕنٛدِ پادشاہ پانو۔ موسیٰ تہٕ جعفر بلند شان۔ یس یس ونُن تگہِ سُے ؤنۍ زِ موسیٰ تہٕ جعفر۔ نرِ نہ حض تُلۍ زن تھوٚد۔ ٲسہٕ سۭتۍ ؤنِو مصرٕ۔ میٲنۍ جوٲنی فدا، ییٚلہِ یہِ برابر گژھِ، تیٚلہِ یی پٔتِم ہن پانے وننہٕ۔ کم چھُم نا وقت، کیٛاہ کرٕ عرض؟ چھِ لیکھان موسیٰ تہٕ جعفر بول۔ آسہِ منٛز محشرس فاطمہ زہرا آسہِ منٛز محشر۔ کم گٔے اہلِ بیت طاہرین علیہ السلام؟ 14 معصوم۔ ترٛےٚ محمد، ژور علی، زٕ حسن تہٕ اکھ حسین ایمانس۔ ان الحسین مصباح الہدیٰ و سفینۃ، آ میون زُو فدا۔ بیٚیہِ موسیٰ تہٕ جعفر بُلند شان، اما فاطمہ زہرا آسہِ منٛز۔ یہِ ؤنِو بیٚیہِ اَکہِ لَٹہِ۔ تۄہہِ توٚروٕ مصرٕ فِکرِ؟ محبوب، موسیٰ تہٕ جعفر بُلند شان، موسیٰ تہٕ جعفر۔ پٔتِم دوس وَنُن مےٚ سۭتۍ، فاطمہ زہرا آسہِ۔ کِتھ پٲٹھۍ یی حضرت زہرا، عالمچن زنانن ہٕنٛز سردار جناب زہرا سلام اللہ علیہا، میدانِ محشرس منٛز دپان تٔمِس آسہِ اکھ رُمال اکھ سۭتۍ۔ اتھ رُمالہِ منٛز کیٛاہ آسہِ؟ ؤنِو۔ اتھ منٛز آسن جناب عباس علیہ الصلوۃ والسلام سٕنٛدۍ ژٔٹمٕتۍ بازو مُبارک۔ ییٚلہِ جہنمہٕ کِس نارس ہاوِ جناب زہرا سلام علیہا، دپان جہنمُک نار گژھِ ژھٮ۪تہٕ۔ کُس کُس مُشکِل وول، کُس کُس حاجت مند۔ تَلہ بشیر احمد اُستاد روز۔ تُہۍ نہ ؤتھۍ زَن تھوٚد گۄڈَے، ترٛےٚ دٲرِ ؤتھۍ زَن تھوٚد۔ سُہ کمن آسہِ ژھانڈان تتہِ؟ تۄہہِ چھُ درٛے حضرت زہرا سلام اللہ علیہا سٕنٛدۍ گۄڈٕ چھَنہٕ ؤنِو۔ دپان جناب زہرا سٕنٛدِ پوترٕ مار گوٚو۔ تۄہہِ نا ٹھٔہرٮ۪و نہٕ اوٚش، پتہٕ ؤتھِو تُہۍ پانے تھوٚد، میانہِ وننٕچ چھنہٕ ضروٗرت۔ سُہ آسہِ تِمنٕے ژھانڈان۔ کمن حض؟ سُہ آسہِ تِمنٕے۔ کمن آسہِ ژھانڈان؟ کمن آسہِ ژھانڈان؟ مےٚ چھُنہٕ وقت۔ امام حسینس، امام حسینس، یِم ودان یِم۔ گواہ کا بے قرار، یُس یُس بے قرار گوٚو، یُس یُس اِستاد ہیٚکہِ روٗزِتھ، زن چھُ میدانِ محشرس منٛز، سُہ آسہِ تِم۔ ودان، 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 ودان۔ یِم ودان یِم۔ جناب زہرا سٕنٛدِ مرگو سُہ آسہِ تِم۔ یہِ چھُ وَدنٕے یٲژ مرثیہِ۔ یِم ودان یِم۔ یہِ چھِ حقیٖقت، کورِ مالیو۔ بیٚیہِ وَن، بیٚیہِ وَن اَکہِ پھِرِ، بیٚیہِ وَن۔ مویبو سُہ آسہِ تِم۔ اللہ بخشس۔ یِم ودان یِم۔ پتھر بِہِو، پتھر تھٲیِو تعظیٖم سٲری۔ وٕچھو جناب زہرا، پتھر نہ بِہِو سٲری۔ مےٚ چھِ وۄنۍ ضروٗرت، نہ ؤنِو، ؤنِو، وطنٕچ آواز دِیِو تُہۍ۔ وۄنۍ توٚرُو نہٕ شاید مِصرِ فِکرِ۔ آ جناب زہرا سٕنٛدِ پوترٕ دادِ، سُہ آسہِ تِم۔ کتٮ۪ن چھِ ودن وٲلۍ بِہِتھ؟ یِم ودان۔ مُریٖدا چھا کانٛہہ؟ مُریٖدا چھا کانٛہہ جناب زہرا سُنٛد؟ اِستاد تھایہِ تعظیٖم، یِم آنٛگنٕکۍ کورِ مٲلۍ چھِ۔ سُہ آسہِ تِم۔ نَرِ کَڑِ وۄنۍ نٮ۪بر جوانو۔ سُہ آسہِ تِمن۔ یِم وعدن یِم۔ کُس کُس آمُت ودنہِ؟ کُس کُس آمُت ودنہِ؟ واریاہ مُریٖد چھِنہ پتھر بِہِتھ۔ تُہۍ چھِو حضرت زہرا، مےٚ چھُنہٕ وقت۔ نہ، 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 بہٕ وَنہٕ بیٚیہِ۔ تُہۍ چھِو بیٚیہِ جناب زہرا، یِم مےٚ مجبوٗر کٔرِو۔ پتھر بِہِو سٲری۔ مرگو سُہ آسہِ تِمن۔ اے، ٹوٹھ گژھان، فقیٖرا خاک دِ سا یوٗرۍ۔ اے، بابا دوٚپ، نہ، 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 زُو وَدو، زُو وَدو، مےٚ مہٕ کٔرِو مجبوٗر۔ آے، تَتہِ چھُ دعوت، تَتہِ چھُ دعوت، پَتہٕ چھُنہٕ وَدان تیٚلہِ، تَتہِ چھِ وَدَن وٲلۍ۔ سُہ آسہِ تِمن۔ اے، ییٚلہِ کٔرِو پستانو بِہِتھ چھُنہ۔ تَتہِ چھِ وَدَن وٲلۍ، بیٚیہِ چھِ أکِس أکِس جوانَس۔ حقیقت چھنا؟ مےٚ نہ یی یِتھ پٲٹھۍ مِصرٕ وَننہٕ۔ تُہۍ چھِو سٲری وَدان۔ بہٕ وَنو زٕ، مےٚ چھِ زٕ مِصرٕ، ترٛےٚ مِصرٕ وَنہٕ بہٕ۔ تُہۍ بِہِو اَکہِ لَٹہِ پَتھر۔ ییٚمِس رفیٖقَس پیوٚو وَنُن، حاجت آسٮ۪س۔ اے حاجت مند چھُنہ کٕہٕنۍ۔ اے عزادارو، بہٕ دِمو ناد۔ وۄستاد روزِ وَننہٕ سۭتۍ۔ ماتم کَرِ وا بَڑِ بَڑِ دیٖوا آلو۔ سُہ آسہِ تِمن۔ کس کس چھُ توفیٖق وۄستاد روزِ؟ ہٹا دے وۄستاد گوٚتھ۔ بابا دوٚپ زُو پنُن، میون دربار کٔرِو فدا۔ فقیٖرا دِ سا یوٗرۍ خاک۔ بٮ۪مار چھِ کَرٕ دُعا۔ اَمہِ پتہٕ چھا کانٛہہ مِصرٕ مےٚ وَنُن؟ محبوب جناب زہرا سٕنٛدۍ پادشاہ پانو۔ تیٚلہِ کَتہِ چھُ مددگار؟ سُہ آسہِ تِمن۔ تیٚلہِ چھا بِہِتھ پسکان؟ کُس کُس کرِ امام حسینٕنۍ زیارت؟ یِم وعدن یِم۔ خاک دِ سا فقیٖرا یوٗرۍ، آ، بہٕ وَنہٕ تۄہہِ زُو۔ اُمید چھِنا، أمِس آسہِ مُشکِل آمُت۔ بہٕ وَنہٕ ییٚمِس رفیٖقَس، فقیٖر چھُنا ییٚتہِ، مےٚ دِیِو ہے خاک۔ ذٲکِر چھُس دۄنوَے یَتھ مجلِس منٛز۔ اشرف صٲب، یُس تَتھ روزِ حظ، تُہۍ ذٲکِر چھِو امام حسینی۔ اے، ییٚلہِ محرمُک ہلال چھُنا نیران، کیٛاہ سپنان؟ اے، بِہِتھ روزِ کانٛہہ؟ آ، مگر گوٚو، مےٚ دِیِو مِصرٕ وَننہٕ۔ چھےٚ جناب زہرا نیران، پرٛٮ۪تھ مارکس، پرٛٮ۪تھ مارکس نیران۔ یہِ چھےٚ جناب زہرا سٕنٛز۔ ہاے، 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 ہاے۔ چھےٚ جناب زہرا نیران، نیران پرٛٮ۪تھ مارکس۔ اَمہِ پتہٕ زٕ مِصرٕ وَنٕنۍ، مےٚ دِیٖزِ وَننہٕ۔ کیٛاہ کران جناب زہرا؟ ییٚتہِ چھِنا فقیٖر کُنے، ییٚتہِ چھِنا فقیٖر کُنے، ییٚتہِ چھِنا فقیٖر۔ دِسا یوٗرۍ سوٗر۔ جناب زہرا سٕنٛدیو ودن والیو چھِ رت میٚژ بُتھِس ملان، چھِ رت میٚژ۔ اما ژھانڈان یہِ۔ کٔژن مزارن ژھانڈتھ پوٚترو، چھِ رت میٚژ بُتھ۔ اے نرِ کٔرِو پوٚتُر مالیو۔ ژھانڈان۔ ژیر گوا؟ آہ، خدایا۔ بیٚیہِ اوس پتھر اکھ مصرٕ۔ پتھر بِہِو سٲری۔ نہ، مےٚ چھُنہٕ وقت کینٛہہ۔ پتھر بِہِو، ہاے خدایا۔ یِتھَے پٲٹھۍ روز۔ زو وَنو، ییٚتہِ چھا لۄکُٹ بچہٕ کُنہِ جایہِ؟ تُلنَس تھوٚد یہِ بچہٕ۔ زو نہ، نہ، صبر کر سا۔ کیٛاہ کَرٕ بہٕ؟ وَلہٕ یہِ تہِ اَنہٕ یوٗرۍ۔ ییٚلہِ سُہ گاش تٔمِس ماہی گیٖرَس سۭتۍ ہم کلام گٔے نا، دوٚپنَس، ہے، بہٕ چھَس 10 دۄہَن منٛز، 10 دۄہَن آسان آبَس منٛز، آبَس منٛز۔ گاڑِ ہُنٛد دارٕ مدار چھُ آبَس پٮ۪ٹھ۔ بہٕ نہ چھَس نہٕ محرم کٮ۪ن 10 دۄہَن ترٛیش چٮ۪وان۔ تۄہہِ یہِ بَچہِ رَٹُن کۄچھِ منٛز، کھَنہِ منٛز رَٹُن تہٕ تھوٚد۔ کیٛازِ چھَس نہٕ ترٛیش چٮ۪وان؟ آبَس منٛز ٲسِتھ، ییٚتہِ چھُنہ پوٚتُر مٲلۍ کٕہٕنۍ۔ دوٚپنَس، جوانو، بہٕ کَتہِ ترٛیش چٮ۪مَے جوانو؟ یہِ نہ منٛز چھُ، مےٚ ہو چھُ علی آس۔ کَتہِ چھِ وَدُن وول؟ یُس موٗدمُت چھُ۔ ہے، ییٚلہِ کٔرِو۔ مےٚ ہو چھُ علی اصغر۔ یُس موٗد، جگر چھُنہ دوزارن، جگر چھُنہ دوزارن۔ دوٚپنَس جوانو، أتی کَرٕ بہٕ دُعا۔ سُہ اوس کھوٚچمُت زٮ۪و ہاوان۔ پتہٕ مول کرنا برداشت۔ منٛگان مرنہٕ مےٚ۔ یا حسین، یا حسین، یا حسین۔